اور ترین قسم اتھ چھ ونان اس عربی پٹھ علم التنجیم. علم التنجیم گو یس ستارن ہند علم یا تارکن ہند علم ات چھ مختلف قسم. اخ قسم گو اس اس کتابن من پران سن لڑکی چھ کتابن من پران یم تہ فلکیات پران یہ جائز. یعنی آسمانس پہ کیا آفتابس متعلق زون متعلق تارکن متعلق پڑھ یہ صرف سٹیڈی آپ اتنا چھ حرج یہ علم تنجیم. بیا قسم چھ تارکن کی عبادت گزار اس پر دنیا مجھ اڑ کران عبادت آفتابس اڑن تارکن ہند عبادت کران یہ اخ فرقہ دنیا مجھ یم چھ ساری کھوتہ زیادہ خطرناک. نہ ترین قسم اس یمک اس ذکر چھ کرن اخ علم چھ یتھ اس ونان چھ علم تنجیم اخ قسم چھ چونکہ اللہ تعالیٰ ہن چھ آسمانس پر تارک تہ یم ستارہ تھمت کمہ موجوب اللہ تعالیٰ چھ بیان فرماوان وعلامات وبالنجم هم يهتدون. اللہ تعالیٰ ہن چھ ات آسمانس پر کی تارک تھمت یم مختلف علامات انڈیکس کران اور کی مسافر یمو سک پنن وتہ ہند تعین کران. زمانہ قدیمس مز مسافر یم تارک سک پنس منزلس واتان بیس اللہ تعالیٰ یم تارک تھمت آسمانس پہ علامات. مگر اخ طبقہ آو یہ اس اصلی غیر مسلمن مز اور خاص کر یت ملکس مز یہ ہندون اندر ہندون اندر چھ یم سات یمن کان کم آس کر یم چھ امس ستار والی چھ گسان میں چھ کر یہ کم اور یم چھ ونان کہ اگر فلان تارک تو فلان تارک رلو تیل گس یہ اگر فلان تارک تو فلان تارک دور گو تیل گس یت پٹ پتہ چھ یم امس وچھان رلاوان ستار یہ کتہ اس یہ اس ہندن مزے راس مگر آج چھ مسلمان کی نیو ان یم چیز پر عمل کران بیس ونان پنس پانس بس امت رسول کریم واللہ تعجب گو میں تم سات مے لگو مے سی پائی کی کہ کشیر من امہ قسم رجحان تھان اکہ دہ چھ مے کران اخ لڑکہ فون دپان مے اس ونان گرک نکاح کر فلن ٹائمس تو مے نہ چھ موج بنان کہین تلس کر میانہ ماج کت ام دت ماج ات فون دپن ناس امہ دہ چھ کدائ ستارہ پاکن بہس واللہ پریشان مے چھ ٹھیک مسلمان کہ ٹھیک کافر دپن کیا چھ بولی سر مس یہ ہند کران یہ ہند کران یہ ونان مے ون پیر صبن امہ دہ چھ امس ستارہ رلان کہین انا للہ و انا الیہ اور اوے چھ مے اکس حدیث مز ونمت فرمو رسول کریم صلی اللہ علیہ لتتبعن سنن من کان قبلکم یہ پٹ پرین اقوام کنی گمرہی مز مرق کنی گمرہی مز ملوث گئی تھی تھی گھو تی پہ من ان آج یت قومس مز اخ مسلمان ہندو ازم کی ساری رسوم اپناوان اتس یس کشن آج گھس خبر کہ آج ہٹو روپی یت کشس یت اتس یس کشن یہ کیا یہ ہندو ازم یہ توہم پرست مگر کس اپناوان یہ مسلمان اپناوان اس پنس پانس ونان بس اس کن سات نماز خطر کھڑا تھی گسان فرمو رسول کریم صلی اللہ علیہ وسلم من اتا کاہن اس انسان کس کاہن نش آو فصدقہ بما یقول ام کر ام سے تصدیق اگر کاہن اس یا امی وچن ول ونس اس ستارہ باغ دی وچان چھ اگر ام ام اس ول نس یت ٹائمس مت پر کر جن نکاح کی یت ٹائمس پر بنائی جی اس یہ مکان کی اخ اس متر کر سوال اس اس مکان کرم لگ جی بنیاد مگر پیر سبن نس اجنس بنائی جن کی تھوڑا ڈل یہ کیا یہ مچھ شیطان یہ مچھ جادوگر امس کتہ اس پائی اس یہ کہ علم کم سے جانا یہ علم تنظیم زانان اور یم چھ اللہ تعالی ہن یت کائنات اس مس علامات تھمت یم سے اپ مسلمان اپ مسافر پنی مسجد تعین کر مگر اج مسلمان کیا کران اج مسلمان دمن یس یم تارخ رلاو ہو ستارہ وشو اور پتہ گسان فرمو رسول کریم صلی اللہ علیہ وسلم فصدقہ بما یقول یم سات مسلمان ام سن تصدیق چھ کران تصدیق کیا کرس اگر یہ ونس یت رتس من مکر نکاح کی ام مول یہ گنا تصدیق
اگر یِمن أسۍ ییٚتنَس بناو مکان ییٚتنَس مہ بناو مکان کینٛہہ یہِ کیاہ گوٚو یہِ گٔے تصدیٖق فرمو رسول کریم صلی اللہ علیہ وسلم فقد كفر بما نزل على محمد تٔمۍ انسانن کوٚر تتھ چیٖزس انکار یہِ ہیٚتھ آو حضرت رسول کریم صلی اللہ علیہ وسلم پتہٕ کمہِ بٕتھِ گژھکھ ژٕ کھڑا روزِ محشرس منٛز رسول کریم صلی اللہ علیہ وسلم تِمن برونٛٹھ کَنہِ کِتھ پٲٹھۍ تھاوَکھ ژٕ اُمید کہِ مےٚ تہِ چایہِ پَنٕنہِ دستہِ مُبارکہٕ ترٛیش حضرت رسول کریم صلی اللہ علیہ وسلم ژےٚ آسکھ اسلام کہِ دایرِ منٛز خٲرِج گوٚمُت اللہ تعالیٰ دِیِن اَسہِ یَتھ اُمَتَس دِیِن نجات